قرآن پٔرۍتو کم سے کم پننٮ۪ن گرن منٛز، تیٚلہِ بناو نہٕ أسۍ لٔکیٖر کینٛہہ، فقیٖر کینٛہہ۔ تیٚلہِ آسہِ ہے نہٕ اَسہِ وٕنکیٚس اسلام کِس ناوس پٮ۪ٹھ یہِ شرک وننہٕ یِوان کینٛہہ۔ آز چھُ یِہوٚے ممبر تہٕ محراب گژھان استعمال کمہِ خٲطرٕ؟ لُکن یِہوٚے شرک وننہٕ خٲطرٕ۔ کیوں؟ یہِ چھُ پیٹ اور جیب کا معاملہ ہے۔ یوٚتَتھ تام لُکن فکرِ ترِ نہٕ، یہِ کاربار بنٛد گژھِ نہٕ کینٛہہ۔ اَوَے ووٚن مےٚ کہِ گۄڈٕنیتھٕے کہِ مُسلمان کیٛازِ چھُ الگ مسجد بناوان، جہاں آپ کھل کے بات کر رہے ہو، ییٚتٮ۪تھ ژٕ کھل کے ہٮ۪کَکھ توحید ؤنِتھ۔ اس سے بڑا توحید کیا ہے جو آپ کو قرآن خود سکھاتا ہے؟ رب چھُ فرماوان، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔" ییٚمہِ ساتہٕ ژےٚ میٲنۍ بندٕ پرٛژھنے مےٚ متعلق، "فَإِنِّي قَرِيبٌ"، یا رسول، یِمن وَن کہِ بہٕ چھُسے تۄہہِ نزدیٖک۔ کوٗتاہ نزدیٖک؟ یہِ ووٚن مےٚ بیٚیہِ ساتہٕ، "وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔" یُس اِنسانس آسہِ شاہ رگہِ کھۄتہٕ نزدیٖک۔ پتہٕ چھُ رب فرماوان پانے، "أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔" ییٚمہِ ساتہٕ تہِ مےٚ کانٛہہ منٛگن وول منٛگہِ، بہٕ چھُسس اجابت۔ اگر وۄنۍ رب سٕنٛدِس دربارس منٛز اَسہِ ضروٗرت آسہِ ہا کٲنٛسہِ ولی سٕنٛز، کٲنٛسہِ بُزرگہٕ سٕنٛز، کٲنٛسہِ نبی سٕنٛز وساطت آسہِ ہا ضروٗرت۔ صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. وأن المساجد لله فلا تدعوا مع الله أحدا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار. يا عزيز يا غفار يا ذا الجلال والإكرام يا حي يا قيوم برحمتك نستغيث. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، ییٚمۍ وحدہ لا شریک ربن أسۍ مسلمان یتھ بابرکت موسمس منٛز، یتھ برکت وٲلِس وقتس پننِس یتھ گرس منٛز کٔرۍ أکِس نیک مقصدس تحت جمع۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون سمُن، سون بِہُن، سون بوزُن، سون ونُن، کٔرِن اللہ تعالیٰ پننہِ بارگاہہِ منٛز قبوٗل۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم، یِم یتھ کائناتس منٛز سٲنۍ ہادی تہٕ رہنما آیہِ بناونہٕ، اور یُس انسان وۄنۍ پننہِ زندگی منٛز یہِ دعویٰ کرنہٕ پتہٕ کہِ بہٕ چھُس اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم ہُنٛد، اور عملی زندگی منٛز مانہِ رہبر تہٕ رہنما محمد عربی صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز دُنیاہَس منٛز اور آخرتَس منٛز کامیٲبی چھِ یقینی۔ وۄنۍ یُس انسان صرف دعویٰ کرِ کہِ میون ہادی تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، عملی طور آسہِ نہٕ سُہ مانان پنُن ہادی تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ پننہِ نتیجُک پانہٕ ذمہٕ دار۔ بہرحال، اللہ تعالیٰ سُنٛد چھُ اَسہِ فضل کہِ اَسہِ چھِ یہِ دعویٰ کہِ سون ہادی تہٕ رہنما چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ بنٲیِن اَسہِ حقیقی اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم۔ قبل اس کے کہ بہٕ کرٕ پنُن کلام شروع، بہٕ چھُس وٕچھان کہِ یہِ مسجد چھِ نٔو نٔو تعمیٖر گٔمٕژ۔ اخلٲقی تہٕ شرعی ذمہٕ دٲری چھِ بنان کہِ تِمن لُکن خٲطرٕ یِمو یہِ مسجد شریف تعمیٖر کرنس منٛز کُنہِ تہِ رنگہِ تعاوُن کوٚر۔ کٲنٛسہِ دِژ زٔمیٖن، کٲنٛسہِ دیُت پونٛسہٕ، کٲنٛسہِ دیُت کانٛہہ جِنسس منٛز کانٛہہ چیٖز، تہٕ یہِ مسجد شریف الحمدللہ وٕنکیٚس اتھ قٲبِل کہِ أسۍ چھِ ہٮ۪کان یتھ منٛز بِہِتھ، أسۍ چھِ ہٮ۪کان یتھ منٛز نمازِ پنجگانہ ادا کٔرِتھ۔ أسۍ کرو رب العالمینس زارٕ پار، اے ربا، یِمو یہِ مسجد، یہِ رۄب سُنٛد گرٕ تعمیٖر کرنس منٛز کُنہِ تہِ قٕسمُک کانٛہہ تعاوُن کوٚر، اللہ تعالیٰ کٔرنکھ پننہِ بارگاہہِ منٛز قبوٗل۔ اے ربا، منٛگان چھی ییٚمہِ گرُک نعم البدل دِ یِمن جنتس منٛز، تِکیازِ وعدٕ چھُ کوٚرمُت حضرت رسول کریم صلی اللہ علیہ وسلم کہِ یُس انسان دُنیاہس منٛز اللہ تعالیٰ سُنٛد گرٕ کرِ تعمیٖر، اللہ تعالیٰ چھُ تٔمِس خٲطرٕ آخرتس منٛز تٔمۍ سٕنٛدِ خٲطرٕ گرٕ کران تعمیٖر۔ اللہ تعالیٰ کٔرِن سارنٕے تِمن مُسلمانن جنتس منٛز گرٕ تعمیٖر، یِمو یہِ مسجد شریف تعمیٖر کرنس منٛز کُنہِ تہِ قٕسمُک کانٛہہ تعاوُن کوٚر۔ اللہ تعالیٰ ہس کرو زارٕ پار کہِ اللہ تعالیٰ بنٲیِن یہِ منار التوحید، اللہ تعالیٰ بنٲیِن یہِ توحیٖدُک اکھ علم تتھ جایہِ ییٚتنس أسۍ توحیٖدٕچ کتھ کرو، ییٚتنس أسۍ الحمدللہ نماز پانٛژھ ادا کٔرِتھ بیٚیہِ صرف اور صرف اللہ تعالیٰ سۭتۍ مناجات کرو انشاءاللہ۔ ییٚتنس چھُ اکھ سوال پٲدٕ گژھان کہِ مُسلمان کیازِ چھِ مسجد بناوان؟ یہِ سوال چھُ پرٛٮ۪تھ کُنہِ تتھ مسجد متعلق گژھان کھڑا، یۄس نٔو آیہِ تعمیٖر کرنہٕ۔ مُسلمان کیازِ چھُ مسجد کران تعمیٖر؟ یا اگر بستی منٛز مسجد چھِ، بیٛاکھ مسجد بناونس کیٛاہ پیٚیہِ نوبت؟ چونکہ مےٚ ووٚن، أسۍ چھِ اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور اللہ تعالیٰ ہن کوٚر اَسہِ بیان، "لقد كان لكم في رسول الله أسوة حسنة۔" اکھ مُسلمان چھُ یتھ دُنیاہس منٛز مُسلمانی ہٕنٛز زندگی گُزارٕنۍ یژھان، یہِ کِتھ پٲٹھۍ گُزارِ یہِ زندگی؟ ییٚمِس کۄس وتھ چھِ اختیار کرٕنۍ؟ اوے چھُ اللہ تعالیٰ ہن اکھ ذات ژٲرمٕژ، یۄس ذات سانہِ خٲطرٕ آیہِ بناونہٕ آیڈیل۔ مطلب، یعنی أمِس پتہٕ پتہٕ پٔکِو تُہۍ، تُہۍ روٗزِو دُنیاہس منٛز تہِ کامیاب تہٕ آخرتس منٛز تہِ کامیاب۔ اور اللہ تعالیٰ ہن کوٚر یتھ کائناتس منٛز، سٲرسٕے کائناتس منٛز سانہِ خٲطرٕ اکھ شخصا منتخب، یُس کتہِ زاو؟ ہاں، مکۃ المکرمس منٛز۔ کتھ گرس منٛز؟ بنو ہاشمس منٛز۔ اللہ تعالیٰ ہن ژور یہِ شخص امہِ خاندان منٛز، یتھ ناو چھُ بنو ہاشم۔ بنو ہاشمس منٛز اوس اکھ شخصا اکھ، ییٚمِس ناو اوس عبداللہ۔ أمۍ سٕے زاو یہِ بچہِ، ییٚمِس پیوٚو ناو محمد۔ ییٚمہِ ساتہٕ 40 ؤری وٲنٛس، اللہ تعالیٰ ہن بُلوو یہِ پننہِ مقصد خٲطرٕ، "اقرأ باسم ربك الذي خلق۔" ییٚمہِ ساتہٕ یہِ قرآن اتھ ذاتس پٮ۪ٹھ نٲزِل آو کرنہٕ، اوٚتتھ تام کیٛاہ اوس یہِ؟ اوٚتتھ تام اوس یہِ عام زندگی گُزاران۔ اور قرآنس منٛز چھُ امیُک اشارٕ واریاہن جاین۔ سورہ کہفٕچ ٲخری آیت چھِ، "قل انما انا بشر مثلکم۔" یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو اعلان، "انما انا بشر مثلکم"، بہٕ چھُس تۄہی ہیوٗ اکھ بشر اکھ۔ مگر یہِ نفر، یہِ ذات، یہِ شخص کیازِ بنیو کائناتُک سردار؟ یوحى إليه۔ یُس شرف أمِس اِنسانس میلیو، یتھ کائناتس سردٲری میلے، یہِ کمہِ سۭتۍ میلے؟ تِکیازِ یہِ قرآن آو نٲزِل کرنہٕ برذاتِ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ أمۍ چیٖزن بنوو یہِ عام اِنسان کوٗتاہ تھوٚد اِنسان، کہ کائنات میں اس کے برابر کوئی انسان نہ ہو سکتا ہے اور نہ اوس۔ اور پتہٕ کوٚر اللہ تعالیٰ ہن اسہِ شرف عطا کہ أسۍ تہِ بنٲیِن مانن وٲلۍ، بحیثیتِ اُمتی بنٲیِن یتھ کائناتس منٛز أمۍ سٕنٛدۍ نبی سٕنٛدۍ۔ یہِ چھُ رۄب سُنٛد فضل۔ اللہ تعالیٰ تھٲیِن اسہِ محشر کِس میدانس منٛز تِہُنٛد شفاعت نصیب۔ اور اللہ تعالیٰ ہن کوٚر اسہِ قرآنِ کریٖمس منٛز بیان کہ تۄہہِ یِم تہِ دُنیہٕکۍ معاملات آسن، تۄہہِ آسہِ نماز پرٕنۍ، روزدٲری تھاوٕنۍ، زکوٰۃ دیُن، حج کرُن، ایون کہ دُنیہٕچ زندگی گُزارٕنۍ، تُہنٛدِ خٲطرٕ چھُ اکھ مشعلِ راہ، تُہنٛدِ خٲطرٕ چھُ اکھ اسوۂ حسنہ، تُہنٛدِ خٲطرٕ چھُ اکھ آئیڈیل۔ سُہ کُس چھُ؟ لقد كان لكم في رسول الله أسوة حسنة۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن یِمن یہِ شرف عطا کوٚر، یِم بنٲیِکھ یتھ کائنات کی رہبری خٲطرٕ، کٔرِکھ منتخب کمہِ کلامہٕ سۭتۍ؟ اقرأ باسم ربك الذي خلق۔ اور امہِ پتہٕ چھِ أسۍ سٲری زانان کہِ 13 ؤرین چھِ رسول اللہ صلی اللہ علیہ وسلم پننِس رۄب سُنٛد یہِ مِشن واتناوان لُکن تام۔ کتہِ؟ مکۃ المکرمس منٛز۔ مِشن کیٛاہ اوس؟ قولوا لا إله إلا الله، قولوا لا إله إلا الله تفلحوا۔ مِشن اوس، اے لوٗکو، تُہۍ ؤنِو، چھُنہٕ کانٛہہ معبوٗد، چھُنہٕ کانٛہہ معبوٗد بجُز ذاتِ پاکِ حضرت اللہ۔ معبوٗد چھِ واریاہ، یِمن بظٲہِر عبادت چھِ یِوان کرنہٕ، مگر برحق معبوٗد کُس چھُ؟ سُہ چھُ اکوے۔ یہِ مِشن آو دِنہٕ کٔمِس؟ حضرت رسول کریم صلی اللہ علیہ وسلمن، یِمن لوٗکن تارہس فِکرِ لا إله إلا الله۔ اور 13 ؤرین چھُ رسول کریم صلی اللہ علیہ وسلم یِژٕے کتھ تاران فِکرِ کٕمن؟ مکہ کٮ۪ن کٲفرن۔ 13 ؤرین۔ تِکیازِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ دیٖن، دیٖنس منٛز چھِ نٮ۪ماز تہِ، روزٕ تہِ، زکوٰۃ تہِ، حج تہِ۔ روزٕ کر گٔے یتھ اُمتس پٮ۪ٹھ فرض؟ روزٕ گٔے یتھ اُمتس پٮ۪ٹھ فرض ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلمو مدینہ منورہ کُن ہجرت تہٕ تمہِ برونٛٹھ اکھ ؤری۔ مطلب، 12 ؤرین ہٕنٛزِ نبوت چہِ زندگی منٛز ٲس نہٕ مُسلمانن پٮ۪ٹھ نماز فرض کینٛہہ۔ نماز ٲسۍ پران، مگر فرض ٲس نہٕ۔ پتہٕ یُس روزدٲری چھِ، یہِ ٲس نہٕ مکۃ المکرمہس منٛز کینٛہہ۔ یہِ کتہِ گٔے فرض؟ یہِ گٔے مدیٖنس منٛز۔ ہجرت کرنہٕ پتہٕ تہِ اکھ ؤری۔ گوٚو رسول کریم صلی اللہ علیہ وسلم اگر 10 ؤری گُزٲرۍ مدیٖنس منٛز، نَونٕے ؤرین چھِ تِم روٗدمٕتۍ روزدار۔ امہِ پتہٕ کیٛاہ چھُ یِوان ارکان، اسلام ارکان؟ زکوٰۃ۔ زکوٰۃ گٔے اسلامس منٛز فرض مکس منٛز، مگر امیِکۍ احکام آیہِ بیان کرنہٕ کتہِ؟ مدیٖنس منٛز۔ اور حج کر گوٚو فرض؟ حج گوٚو ٲخری ایامن منٛز۔ مدیٖنس منٛز قیامس دوران ٲخری ایامن منٛز گوٚو حج فرض۔ ٲخری ؤری کوٚر رسول کریم صلی اللہ علیہ وسلم حج۔ امہِ سۭتۍ چھُ اسہِ اکھ کتھ تران فکرِ، اتھ 13 ؤرین ہٕنٛز زندگی منٛز، یِم 13 ؤری گُزٲرۍ رسول کریم صلی اللہ علیہ وسلم مکۃ المکرمس منٛز، 12 ؤرین کیٛاہ ٲسۍ ونان لُکن؟ کیٛاہ چھِ ونان؟ 12 ؤرین کیٛاہ چھِ سمجھاوان؟ لا الہ الا اللہ۔ ییٖژاہ کیٛاہ پرابلم ٲس کہِ یِمن لُکن اوس نہٕ تران 12 ؤرین فکرِ؟ سوال چھُنہ پٲدٕ گژھان، ییٖژاہ کیٛاہ پرابلم ٲس کہِ یِمن لُکن اوس نہٕ 12 ؤرین تران فکرِ لا الہ الا اللہ۔ چونکہ أسۍ ما ٲسۍ؟ أسۍ ٲسۍ نہٕ اتھ زمانس منٛز کینٛہہ۔ قرآن چھُ تِمن حالاتن ہٕنٛز عکٲسی کران۔ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم مکہ کٮ۪ن کٲفرن ووٚن، یا ایھا الناس قولوا لا الہ الا اللہ، اے لوٗکو، تُہۍ ؤنِو سا لا الہ الا اللہ تفلحوا، تُہۍ گٔژھِو کامیاب۔ تِمو کیٛاہ ووٚن؟ اجعل الآلہۃ الہا واحدا۔ مکہ کیو کٲفرو کیٛاہ جواب دیُت؟ اجعل الآلہۃ الہا واحدا۔ ہے، اسہِ حض چھِ ییٖتیٛاہ معبوٗد، اسہِ نہ چھُنہٕ اَکوے کینٛہہ، أمے بنٲے سٲری کیٛاہ؟ اجعل الآلہۃ، کیٛاہ أمۍ بنٲے سٲری معبوٗد الہا واحدا؟ تۄہہِ آوا کتھ سمجھ؟ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ٲسۍ ونان مکہ کٮ۪ن کٲفرن؟ قولوا لا الہ الا اللہ، تُہۍ ؤنِو سا چھُنہٕ کانٛہہ معبوٗد برحق الا اللہ، صرف کُس؟ اکوے اللہ۔ تِمو کیٛاہ ووٚن جواب؟ اجعل الآلہۃ الہا واحدا۔ ہے، یہِ چھا ونان کہِ سٲری معبوٗد یِم ترٛٲیِکھ، تُہۍ کٔرِو أکسٕے معبوٗدس عبادت؟ اور یہِ کتھ سمجھاوان سمجھاوان لٔگۍ نبی کریم صلی اللہ علیہ وسلم کۭتیاہ ؤری؟ 12 ؤری۔ اتھ کتھِ منٛز ما چھُ کانٛہہ شک؟ تۄہہِ چھو نا ساروٕے تاریخ پٔرمٕژ، سیرت پٔرمٕژ؟ 12 ؤرین تام ٲس نہٕ نماز فرض کِہیٖنۍ۔ گوٚو 12 ؤرین کیٛاہ ٲسۍ کران نبی کریم؟ لُکن یہِ سمجھاوان، لا الہ۔ ییٚمہِ ساتہٕ لُکن یہِ کتھ فکرِ تٔر، امہِ پتہٕ آیہِ یِمن وننہٕ، وۄنۍ کٔرِو تُہۍ عملی طور پٔرِو نماز۔ ییٚلہِ تِمو نماز لاجہِ پرنہِ، تِمن آو وننہٕ، وۄنۍ روٗزِو روزدار۔ ییٚمہِ ساتہٕ تِم روزدار روٗدۍ، تِمن آو وننہٕ، اگر کانٛہہ مالدار چھُ، سُہ دِیہِ مالس منٛز زکوٰۃ۔ اور ییٚمہِ ساتہٕ تِمو یِم چیٖز عملٲے، امہِ پتہٕ آو تِمن وننہٕ، وۄنۍ ہسا کٔرۍزیو تُہۍ حج۔ کتھ طریٖقس پٮ۪ٹھ؟ تتھ طریٖقس پٮ۪ٹھ یُس طریٖقہٕ ہیٚچھناو ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ۔ تِکیٛازِ مکہ کٲفِر ٲسۍ حج تہِ کران، تِم ٲسۍ کران پننہِ اندازٕ حج، مگر یُس حج اللہ تعالیٰ ہن نٲزِل کوٚر، فرض کوٚر یتھ اُمتس پٮ۪ٹھ، سُہ گوٚو ہجرت کٮ۪ن ٲخری ؤرین منٛز۔ مگر ییٚتٮ۪تھ چھُ اکھ سوال پٲدٕ گژھان کہِ 12 ؤرین کیٛاہ ٲسۍ نبی کریم صلی اللہ علیہ وسلم ہیٚچھناوان یِمن؟ لا الہ الا اللہ۔ یِم کیٛاہ ٲسۍ وَنان واپس اورٕ جواب؟ اجعل الآلہۃ الہا واحدا۔ کیٛاہ یہِ چھا وَنان سٲری معبوٗد ترٛٲیِو، اَکوے معبوٗد رٔٹِہُن؟ یہ ہمیں منظور نہیں ہے۔ تِم ٲسۍ اللہ تعالیٰ ہس تہِ عبادت کران، تِم ٲسۍ اللہ تعالیٰ ہس تہِ عبادت کران اور اللہ تعالیٰ سۭتۍ سۭتۍ ٲسۍ باقٕے معبوٗدانِ باطلہن تہِ عبادت کران۔ ییٚتٮ۪تھ چھُ بیٛاکھ سوال پٲدٕ گژھان حض۔ اگر مکہٕکۍ کٲفِر ٲسۍ اللہ تعالیٰ ہس عبادت کران، تِمن کیٛاہ ضروٗرت ٲس تیٚلہِ باقٕے تہِ اتھ عبادتس منٛز شٲمِل کرٕنۍ؟ سوال چھُ پٲدٕ گژھان کہِ اگر مکہٕکۍ کٲفِر ٲسۍ اللہ تعالیٰ ہس مانان، مانان ٲسۍ سا؟ ؤنِو حض، مانان ٲسۍ سا؟ کِتھ پٲٹھۍ؟ قرآن چھُ وَنان، سورہ عنکبوت گژھِ پَرُن۔ سورہ عنکبوت۔ عنکبوتس منٛز چھُ اللہ تعالیٰ ہن اَمہِ انداز واریاہ آیتہٕ کَرِمَژ نٲزِل۔ وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَهُمْ لَيَقُولُنَّ اللَّهُ۔ اگر تُہۍ یِمن پرٛژھِو، کٕمن؟ مکہ کٮ۪ن کٲفرن، تُہۍ کٔمۍ کٔرنو پٲدٕ؟ یِم دِن جواب، لَيَقُولُنَّ اللَّهُ۔ یِم دِن ضروٗر جواب کہِ سون پٲدٕ کرن وول کُس چھُ؟ اَمیُک مطلب گوٚو، قرآن چھُ دِوان گوٲہی کٕمن مُتعلق؟ مکہ کٮ۪ن کٲفرن مُتعلق، کہِ تِم ٲسۍ اَمہِ کتھِ ہُنٛد اعتراف کران کہِ سون پٲدٕ کرن وول چھُ حضرت اللہ۔ یہِ تہِ یوت نہٕ کینٛہہ، بیٚیِس آیتس منٛز آمُت، اگر حض تُہۍ یِمن پرٛژھِو کہِ یہِ آفتاب تہٕ مہتاب، یہِ کٔمۍ کوٚرمُت مسخر؟ اگر تُہۍ یِمن پرٛژھِو کہِ آسمانہٕ پٮ۪ٹھ بٲرِش کُس کران نٲزِل؟ یِم سارنٕے ہٕنٛدٮ۪ن جوابن ونان یِم، لَيَقُولُنَّ اللَّهُ، یِم دپن، یہِ سورُے کرن وول چھُ کُس؟ اَمیُک مطلب گوٚو، قرآنٕے دِژ گوٲہی مکہ کٮ۪ن کٲفرن مُتعلق کہِ تِم ٲسۍ اللہ تعالیٰ ہس پنُن خٲلق تہِ مانان، ییٚمہِ کائناتُک مدبر تہِ مانان، آفتاب تہٕ مہتابُک نظام چلاون وول مانان، آسمان پٮ۪ٹھ بٲرِش نٲزِل کرن وول مانان، اولاد دِنہٕ وول مانان۔ گوٚو اتنس توٚر اسہِ قرآنٕے ذٔریعہٕ فکرِ، قرآنٕے چھُ دِوان گوٲہی کہِ مکہ کٮ۪ن کٲفرن اوس اللہ تعالیٰ سُنٛد اقرار۔ گوٚو اگر تِمن یہِ پَے ٲس کہِ سون پٲدٕ کرن وول، آفتاب تہٕ مہتابُک نظام چلاون وول، آسمان پٮ۪ٹھ بٲرِش نٲزِل کرن وول، یہِ چھُ سورُے اللہ تعالیٰ، تیٚلہِ ٲس نہٕ سیوٚدُے کتھ کہِ ہے تیٚلہِ چھُ عبادتُک مستحق تہِ کُس؟ سُے اللہ تعالیٰ۔ مگر تِم کیٛازِ ٲسۍ اللہ تعالیٰ سۭتۍ سۭتۍ باقین تہِ عبادت کران؟ حالانکہ ییٚمہِ ساتہٕ تِمن وننہٕ آو، ییٚلہِ تِمن وننہٕ آو کہِ اگر ہسا تُہۍ اللہ تعالیٰ ہس مانان چھِو کُس؟ خالق، اللہ تعالیٰ ہس چھِو مانان کائناتُک مالک، اللہ تعالیٰ ہس چھِو مانان آفتاب تہٕ مہتابُک نظام چلاون وول، اللہ تعالیٰ ہس چھِو مانان یہِ چھُ بٲرِش نٲزِل کرن وول، تیٚلہِ کیٛازِ چھُ یِمن معبودانِ باطلن، یِمن کیٛازِ چھِو تُہۍ عبادت کران؟ یہِ چھُس بہٕ سورُے وَنان قرآنُک تسلسل۔ ییٚتٮ۪س بہٕ کانٛہہ کَتھ وَنہٕ، پَنٕنۍ کَتھ، بہٕ چھُس تۄہہِ حق دِوان کہِ تُہۍ کٔرِو مےٚ اعتراض، مگر احترام سان۔ بہٕ چھُس وَنان سورُے قرآنُک تسلسل۔ ییٚمہِ ساتہٕ تِمن وننہٕ آو کہِ اگر سا تُہۍ سٲری چیٖز چھِو مانان، مگر ییٚمِس لاتس، عزاہس، مناتس، یِمن کیٛازِ چھِو عبادت کران؟ تِمو دوٚپ، ہم ان کی عبادت نہیں کرتے۔ تِمو ووٚن، ما نعبدهم۔ یہ بھی، یہِ کلام، یہِ کتہِ آو؟ یہِ ما ووٚن مےٚ، یہِ ما ووٚنُتھ ژےٚ؟ یہِ چھُ قرآنٕے ونان۔ ییٚلہِ تِمن وننہٕ آو، اگر أسۍ مانان چھُ اللہ تعالیٰ چھُ سون خالق، تیٚلہِ چھُ مےٚ سُے عبادتس لایق، چھُنہ سُے تیٚلہِ؟ تیٚلہِ کیٛازِ چھُ یِمن کران عبادت؟ تِمو کیٛاہ ووٚن واپس جواب؟ ما نعبدهم۔ أسۍ چھِنہٕ یِمن عبادت کران۔ کٕمن؟ لات چھُ، منات چھُ، عزا چھُ۔ یِم کٕم ٲسۍ؟ سوال پیدا ہوتا ہے کہ یِم کٕم ٲسۍ؟ لات اوس اکھ شخص اکھ۔ کیٛاہ اوس؟ لات اوس اکھ شخص اکھ، یہِ اوس پننِس زمانس منٛز بڑٕ نیک۔ کیٛاہ اوس؟ نیک انسان۔ یہِ اوس طائف تہٕ مکہ وتہِ پٮ۪ٹھٕ سوٚت پیٖسان، پتہٕ اوس دِوان کٕمن؟ حاجن۔ یِم اتھ وقتس منٛز ٲسۍ یِوان خانہ کعبس طواف کرنہٕ خٲطرٕ، حج کرنہٕ خٲطرٕ دوٗر درازٕ۔ اتھ وتہِ پٮ۪ٹھ اوس یہِ آسان بِہِتھ، یہِ اوس یِمن دِوان، یِمن رۄب سٕنٛدٮ۪ن مہمانن کھٮ۪نہٕ چٮ۪نہٕ۔ أمِس پیوٚو ناو لات۔ لات گوٚو ستو پیسنے والا۔ أمۍ سُنٛد ناو گوٚو مٔشتٕے لُکن۔ أمۍ سُنٛد ناو گوٚو لُکن مٔشتٕے۔ أمِس کیٛاہ پیوٚو ناو؟ لات صٲب۔ یِتھَے پٲٹھۍ اوس منات، یِتھَے پٲٹھۍ اوس عزا۔ یِم کِتھ پٲٹھۍ ٲسۍ یِمو تھٲومٕتۍ زِندٕ؟ یِم ٲسۍ گُزریمٕتۍ۔ البتہ یِمو ٲسۍ یِہِنٛدۍ شکلہٕ بنٲومٕژ پتلن ہٕنٛدِس صوٗرتس منٛز۔ مگر اصلی کیٛاہ اوس یہِ؟ یِم ٲسۍ اصلی پننہِ وقتٕکۍ نیک لوٗکھ۔ ییٚلہِ مکہ کٮ۪ن کٲفرن آو وننہٕ کہِ اگر تُہۍ اللہ تعالیٰ ہس چھِو مانن وٲلۍ، تیٚلہِ شوٗبہِ عبادتس لایق، تیٚلہِ چھُ عبادتس لایق سُے ذات۔ یِمن کیٛاہ چھِو عبادت کران؟ دوٚپُکھ، ہے، أسۍ چھِنہٕ یِمن عبادت کران۔ یہِ کٕمو ووٚن؟ یہِ ووٚن مکہ کیو کٲفرو۔ یہِ کُس چھُ ونان یہِ لفظ؟ قرآن ونان۔ ما نعبدهم، ہم ان کی عبادت نہیں کرتے ہیں، الا لیقربونا الی اللہ زلفیٰ۔ یہِ کتھ سمجھزیو، أسۍ چھِنہٕ یِمن عبادت کران۔ یہِ تۄہہِ گژھِ وٕچھا کہِ أسۍ چھِ یِمن عبادت کران؟ نہیں، ہم ان کی عبادت، ہم سمجھتے ہیں کہ یہ عبادت کے لائق نہیں ہے، بلکہ ہم ما نعبدهم، أسۍ چھِنہٕ یِمن عبادت کران۔ مگر اکھ چیٖز چھِ أسۍ یژھان یِمن نِش، کیٛاہ؟ لیقربونا الی اللہ زلفیٰ، یِم کرن اَسہِ اللہ تعالیٰ ہس نزدیٖک۔ نبی کریم صلی اللہ علیہ وسلم سمجھو یِم کہِ اللہ تعالیٰ ہس چھنہٕ ضروٗرت یِمن انسانن ہٕنٛز، یِم اگرچہِ پننہِ وقتٕکۍ نیک ٲسۍ، مگر اللہ تعالیٰ ہس چھو نہٕ ضروٗرت۔ تٔمۍ سٕنٛدِس دربارس منٛز کیٛاہ چھُ؟ یہِ چھِنہ یہِ مسجد؟ مسجد چھِ سۄ جاے ییٚتنَس اکھ بندٕ اللہ تعالیٰ سۭتۍ ڈایریکٹ چھُ کران کیٛاہ؟ رٲبطہٕ کران۔ ییٚتنَس چھُ اکھ انسان ڈائریکٹ ہٮ۪کان رۄبَس سۭتۍ مناجات کٔرِتھ، تِکیازِ وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ مسجد کَمہِ خٲطرٕ چھِ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ حالانکہ سٲرٕے کائنات چھِ رۄب سٕنٛدِ خٲطرٕ، مگر مسجد چھِ پرٹیکولرلی کٔمۍ سٕنٛدِ خٲطرٕ؟ فلا تدعوا مع الله۔ ییٚتنَس شوٗبِو نہٕ تۄہہِ اللہ تعالیٰ ہَس بغٲر کٲنٛسہِ ناد دیُن۔ یہِ چھِ سۄ جاے ییٚتنَس اکھ انسان چھُ ہٮ۪کان ڈائریکٹ پننِس خٲلقس سۭتۍ مناجات کٔرِتھ، پننِس خٲلقس سۭتۍ کیٛاہ کٔرِتھ؟ رٲبطہٕ کٔرِتھ۔ اَوَے چھُ رۄب فرماوان کہِ اگر تُہۍ نٮ۪برٕ یِم کامہِ ٲسِو کران، مسجد میں آ کر چھُنہٕ یہِ شوٗبان۔ ییٚتہِ شوٗبہِ کیٛاہ؟ صرف اور صرف ناد دیُن کٔمِس؟ حضرت اللہ جل شانہ۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ مکۃ المکرمہس منٛز، ییٚلہِ أسۍ سۄ جاے تلاش کران چھِ ییٚتنَس اکھ بندٕ پننِس رۄبس سۭتۍ کرِ ہا ڈائریکٹ رٲبطہٕ، سۄ ٲس اکٲے جاے، سۄ ٲس مسجد حرام۔ مگر مکہ کیو کٲفرو کیٛاہ اوس کوٚرمُت؟ یِم ٲسۍ کعبس منٛز تہِ بُت بٔرمٕتۍ۔ یِمو ٲسۍ کعبس منٛز تہِ بُت بٔرمٕتۍ۔ یِمن آو سمجھاونہٕ کہِ اللہ تعالیٰ ہس چھنہٕ یِمن ہٕنٛز ضروٗرت کینٛہہ۔ یِم تۄہہِ اللہ تعالیٰ ہس چھِو بنٲومٕتۍ کہِ یِم ہسا کرن اللہ تعالیٰ سٕنٛدِس دربارس منٛز سٲنۍ سُفٲرِش، اللہ کے ہاں اس کی ضرورت نہیں ہے۔ کیٛازِ؟ رۄب چھُ فرماوان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ کیٛاہ اللہ تعالیٰ چھا ضروٗرت؟ اللہ تعالیٰ چھا سون ڈائریکٹ بوزان کِنہٕ اَسہِ چھُ انڈائریکٹ اللہ تعالیٰ ہس منٛگُن؟ سوال چھُ پٲدٕ گژھان کہِ کیٛاہ اَسہِ چھا ضروٗرت رۄب سٕنٛدِس دربارس منٛز وساطتٕچ کِنہٕ اللہ تعالیٰ چھُ ڈائریکٹ بوزان؟ یہِ پرٛژھو أسۍ قرآنس۔ قرآن چھُ وَنان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚمہِ ساتہٕ تۄہہِ میٲنۍ بندٕ پرٛژھن، کٔمِس مُتعلق؟ مےٚ مُتعلق۔ یا رسول اللہ، وَإِذَا سَأَلَكَ عِبَادِي، جب آپ کو میرے بندے پوچھیں گے، عَنِّي، میرے متعلق۔ سون رۄب کتہِ چھُ؟ اَسہِ اگر تٔمِس ناد دِمو، سُہ بوزِ؟ یِمن وَن حض، فَإِنِّي قَرِيبٌ، میں تمہارے قریب ہوں۔ میں تمہارے، اَسہِ چھِ پٮ۪وان کُنہِ ساتہٕ مایِک لاگٕنۍ حض دوٗر واتناونہٕ خٲطرٕ۔ مگر اگر اَسہِ بُتھِ کَنۍ بوزناوُن چھِ، تیٚلہِ چھِنہٕ اَسہِ مایِک لاگٕنۍ۔ اللہ تعالیٰ چھُ کوٗتاہ چھُ اَسہِ، کوٗتاہ نزدیٖک چھُ؟ وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ اللہ تعالیٰ چھُ فرماوان کہِ بہٕ چھُس بندس شاہ رگہِ کھۄتہٕ تہِ نزدیٖک۔ اکھ گوٚو شاہ رگ نزدیٖک، بیٛاکھ گوٚو اقرب الیہ، ییٖژاہ شاہ رگ أمِس نزدیٖک چھِ، تَمہِ کھۄتہٕ تہِ چھُس نزدیٖک۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ یہِ قُربُک تصور کیُتھ دیُت اللہ تعالیٰ ہن؟ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚلہِ تہِ مےٚ کانٛہہ منٛگن وول منٛگان چھُ، اُجیب، بہٕ کیٛاہ چھُس کران؟ اجابت کران۔ مگر شرط کیٛاہ چھُ؟ أُجِيبُ دَعْوَةَ الدَّاعِ۔ قرآن پٔرۍتو کم سے کم پننٮ۪ن گرن منٛز، تیٚلہِ بناو نہٕ أسۍ لٔکیٖر کینٛہہ، فقیٖر کینٛہہ۔ تیٚلہِ آسہِ ہے نہٕ اَسہِ وٕنکیٚس اسلام کِس ناوس پٮ۪ٹھ یہِ شرک وننہٕ یِوان کینٛہہ۔ آز چھُ یِہوٚے ممبر تہٕ محراب گژھان استعمال کَمہِ خٲطرٕ؟ لُکن یِہوٚے شرک وننہٕ خٲطرٕ۔ کیوں؟ یہِ چھُ پیٹ اور جیب کا معاملہ ہے۔ یوٚتَتھ تام لُکن فِکرِ ترِ نہٕ، یہِ کارٕبار بنٛد گژھِ نہٕ کینٛہہ۔ اَوَے ووٚن مےٚ کہِ گۄڈٕنیتھٕے کہِ مُسلمان کیٛازِ چھُ الگ مسجد بناوان، جہاں آپ کھل کے بات کر رہے ہو، ییٚتٮ۪تھ ژٕ کھل کے ہٮ۪کَکھ توحیٖد ؤنِتھ۔ اس سے بڑا توحید کیا ہے جو آپ کو قرآن خود سکھاتا ہے؟ رۄب چھُ فرماوان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ییٚمہِ ساتہٕ تہِ میٲنۍ بندٕ پرٛژھنَے مےٚ مُتعلق، فَإِنِّي قَرِيبٌ، یا رسول، یِمن وَن کہِ بہٕ چھُسے تۄہہِ نزدیٖک۔ کوٗتاہ نزدیٖک؟ یہِ ووٚن مےٚ بیٚیہِ ساتہٕ، وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ یُس اِنسانس آسہِ شاہ رگہِ کھۄتہٕ نزدیٖک۔ پتہٕ چھُ رۄب فرماوان پانے، أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚمہِ ساتہٕ تہِ مےٚ کانٛہہ منٛگن وول منٛگہِ، بہٕ چھُس اجابت۔ اگر وۄنۍ رۄب سٕنٛدِس دربارس منٛز اَسہِ ضروٗرت آسہِ ہا کٲنٛسہِ ولی سٕنٛز، کٲنٛسہِ بُزرگہٕ سٕنٛز، کٲنٛسہِ نبی سٕنٛز وساطت آسہِ ہا ضروٗری، بہٕ چھُس نہٕ ڈائریکٹ بوزان، نیٖرِو میٲنِس فلٲنۍ بندس، یہِ أنِہُن گۄڈٕنیتھ، تِکیٛازِ یہِ اوس میون رُت بندٕ۔ رۄبن فرموو یہِ۔ تِمو کیٛاہ فرموو؟ أُجِيبُ دَعْوَةَ الدَّاعِ۔ أجيب، میں اجابت کرتا ہوں، دعوة الداع، بلانے والے کی پکار کو، إذا دعان، ییٚمہِ ساتہٕ سُہ مےٚ بُلایہِ۔ اَتہِ پیوٚو سورُے یہِ ٹھیلہٕ پتھر۔ کُس ٹھیلہٕ؟ جس کی آڑ میں یہاں پہ دھندا چل رہا ہے۔ أتھۍ آڑس منٛز کیٛاہ چھُ ییٚتہِ؟ أتھۍ پس منظرس منٛز کیٛاہ چھُ؟ یہِ چھُ دُنیاہس منٛز۔ ہمیشہِ چھُ دُنیاہس منٛز مذہبی طور استحصال گوٚمُت لُکن۔ کیٛازِ؟ ییٚلہِ نہٕ فرصتٕے ٲس لُکن۔ ییٚتہِ آو لُکن وننہٕ، اکھ پٔرۍزیو تُہۍ زبٲنۍ، لا الہ الا اللہ۔ امہِ پتہٕ کیٛاہ چھُ کرُن؟ امہِ پتہٕ تھٲیزیو تُہۍ اولیاہن سۭتۍ محبت۔ نماز، تتھ گٔے چھُٹی، تتھ گٔے۔ نماز پٔرۍزیو، ادٕ ہفتس منٛز پٔرۍزیو اکہِ لٹہِ۔ یا أڑۍ چھِ پران عیٖذ دۄہس، أڑۍ چھِ پران ماہِ صیامسٕے۔ یِمن چھُنہٕ زانٛہہ ونان یہِ مولوی صٲب، اولیاہن سۭتۍ محبت گوٚو پوٚزُے، مگر یوٚت کال نہٕ ژٕ پانٛژھ وقت نماز پرکھ، ژٕ چھُکھ نہٕ مسلمانٕے۔ تِکیٛازِ ہم نے کلمہ کس کا پڑھا ہے؟ ہم نے کلمہ پڑھا ہے لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، من ترک الصلاة متعمدا فقد کفر۔ ییٚمۍ اِنسانن زٲنِتھ کٔرِتھ نماز ترٲو، تٔمۍ کوٚر کُفر۔ کُفر کیٛاہ گوٚو؟ کُفر گوٚو الگ چیٖز، اسلام گوٚو الگ چیٖز۔ اور اگر نہٕ یہِ تہِ ترِ فِکرِ، بیٚیِس حدیث منٛز کوٚر بیان نبی کریم صلی اللہ علیہ وسلم، العہد الذی بیننا و بینہم الصلاۃ۔ العہد، سُہ چیٖز یُس اَسہِ تہٕ کٲفرن درمیان فرق کران، سُہ کیٛاہ چھُ؟ الصلاۃ۔ سۄ کیٛاہ چھِ؟ سۄ چھِ نماز۔ نماز چھِ أکِس مُسلمانس تہٕ أکِس کٲفرس درمیان فرق۔ اَسہِ چھُنہٕ، عوامس آو نہٕ زانٛہہ وننہٕ نماز پٔرِو، تِمن کیٛاہ وننہٕ؟ لا الہ الا اللہ پٔرۍزیو، سٔنۍزیو نہٕ کِہیٖنۍ۔ حالانکہ مےٚ ووٚن، نبی کریم صلی اللہ علیہ وسلمو ہیٚچھنوو مکٕکۍ کٲفِر 12 ؤرین یُتُے یوت۔ تَمہِ پتہٕ ترٛووکھا یہِ؟ تَمہِ پتہٕ تہِ ترٛووُکھ نہٕ کینٛہہ، بلکہِ یوٚتَتھ تام یَتھ کائناتَس منٛز ٲسۍ، یِہوٚے تعلیٖم ٲس۔ البتہ اَتھ سۭتۍ آیہِ پتہٕ کیٛاہ؟ نماز، روزٕ، زکوٰۃ، حج۔ بُنیٲدی تعلیٖم پیٚیہِ نہٕ کینٛہہ حظ۔ ییٚلہِ لُکن یہِ کتھ فکرِ ترِ، حالانکہ وۄنۍ ٲس نہٕ یتھ اُمتس یہِ کتھ تارٕنۍ فکرِ کینٛہہ، مگر تیٚلہِ تہِ چھُ مذہبی طور استحصال آمُت کرنہٕ یتھ قومس، یتھ اُمتس۔ نتیٖجہٕ کیٛاہ درٛاو؟ یِمن پنٕنۍ دُکان پیٚیہِ تگٕنۍ، یِمن پنٕنۍ دُکان ٲسۍ چلاوٕنۍ اَمہِ خٲطرٕ، تِمو کیٛاہ تھوٚو یہِ؟ تِمو تھوٚو یہِ عوام سادٕ، تِمو تھوٚو یہِ عوام بے خبر۔ تِمن کیٛاہ وَنان؟ کلمہٕ پٔرۍزیو، تُہۍ ؤنۍزیو أسۍ چھِ مُسلمان، بیٚیہِ تھٲیزیو تُہۍ اولیاہن سۭتۍ محبت، بس، ٹھیلہٕ گوٚو ختم۔ نماز چھِ حظ پرٕنۍ؟ سُہ چھُ تگی نہٕ ژےٚ تگی، وات ژٕ تتھ مقامس۔ روزدر چھِ روزان یہِ مُسلمان عادتن، روزدر چھِ روزان یہِ مُسلمان عادتن حظ۔ حج تہِ چھُ گژھان فیشنن، پتہٕ کیٛاہ روٗد؟ ییٚتہِ چھُ اسلامُک صرف ناو۔ اور اوے گژھِ مُسلمانس سُہ سٹیج آسُن، جہاں آپ ڈنکے کی چوٹ پہ کہو گے کہ توحید کیٛاہ چھُ۔ ییٚتنَس ژٕ وَنکھ علی الاعلان کہ توحید کیٛاہ چھُ۔ توحید کیٛاہ گوٚو؟ لا الہ الا اللہ۔ اَتہِ کیٛاہ پیوٚو؟ ییٚلہِ أسۍ وَنان چھِ لا الہ، گوٚو ییٚمہِ ساتہٕ مےٚ ندا آسہِ کَرٕنۍ، ییٚلہِ مےٚ منٛگُن آسہِ کینٛہہ، لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز، بَڑِ کھۄتہٕ بوٚڑ چیٖز، یہِ سورُے چھُ شُپان منٛگُن کٔمِس؟ أکِس ذاتس، ذاتِ پاکہِ حضرتِ۔ اور اوے چھُ اللہ تعالیٰ ہن فرمومُت، اگر تُہۍ میٲنِس کُنہِ حقس منٛز کوتاہی کٔرِو، اگر میٲنِس کُنہِ حقس منٛز کوتاہی کٔرِو، رۄب سُنٛد حق کیٛاہ چھُ؟ أسۍ چھِ نٮ۪ماز پران، یہِ کس سُنٛد حق چھُ اَسہِ؟ رۄب سُنٛد۔ زکوٰۃ دِوان، حج کران، روزدر روزان، یہِ کس سُنٛد حق چھُ اَسہِ؟ اللہ تعالیٰ۔ اگر کُنہِ ساتہٕ کٲنٛسہِ اِنسانس اتھ منٛز خطا آسہِ گوٚمُت، رۄب چھُس فرماوان، یِم ٲسۍ میٲنۍ حقوٗق، توبہٕ کر، بہٕ کرے معاف۔ مگر اگر ژےٚ میون کانٛہہ چیٖز، میانیو حقو منٛز کانٛہہ چیٖز کٲنٛسہِ مخلوٗقس دیُتُتھ، سُہ کرے نہٕ معاف کینٛہہ۔ ژےٚ اوسُے منٛگُن کٔمِس؟ رۄبس۔ ژےٚ ٲسٕے عبادت کرٕنۍ رۄبس۔ اگر اتھ منٛز کانٛہہ چیٖز ژےٚ پیوٚوُے، بہٕ ہٮ۪کَے معاف کٔرِتھ، مگر اگر اَمہِ منٛز کانٛہہ چیٖز ذرا برابر تہِ کٲنٛسہِ مخلوٗقس دیُتُتھ، تہِ کرے نہٕ معاف۔ إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ اللہ تعالیٰ فرموو کہِ ییٖتیٛاہ ژےٚ گۄناہ آسنے، بہٕ ہٮ۪کَے معاف کٔرِتھ، مگر شرک کرے نہٕ۔ بہٕ سمجھاو تۄہہِ یِتھ پٲٹھۍ کہِ اکھ اِنسان چھُ آسان، أمِس چھُ آسان کٲنٛسہِ خاتوٗن سۭتۍ نکاح، أمِس چھُ آسان کٲنٛسہِ خاتوٗن سۭتۍ نکاح حظ۔ أمِس خاتوٗن چھِ گرس منٛز نۄقصان گژھان حظ۔ اَکہِ دۄہ پھٕٹرووُن اکھ چیٖز، بیٚکہِ دۄہ پھٕٹرووُن بیٛاکھ چیٖز، سیُن توٚگُس نہٕ رَنُن، بَتہٕ توٚگُس نہٕ رَنُن۔ یِم کَسٕنٛدۍ حق چھِ؟ یِم چھِ خاندار سٕنٛدۍ حق حظ۔ یہِ ہیٚکہِ خاندار أمِس برداشت کٔرِتھ۔ مگر ییٚمہِ ساتہٕ أمِس خاندارس کُنہِ ساتہٕ لگہِ پَے کہِ یہِ چھِ مےٚ سۭتۍ سۭتۍ بیٚیِس مردس سۭتۍ تہِ محبت کران، یا یہِ چھِ مےٚ سۭتۍ سۭتۍ بیٚیِس مردس سۭتۍ تہِ تعلق تھٲیِتھ، تہِ گژھِ مردس برداشت؟ باقٕے چیٖز کَرٮ۪س برداشت۔ سیُن گوٚو خراب، کانٛہہ چیٖز پھُٹ گرس منٛز، کوئی پرواہ نہیں، یہِ چھُ بندٕ چھُ بشرس۔ مگر ییٚتٮ۪س غیرت کی بات آتی ہے، ییٚلہِ نہٕ بندٕ برداشت کرِ، رۄب کتہِ کرِ برداشت؟ ییٚلہِ نہٕ بندٕ کرِ برداشت، رۄبن کٔرۍ أسۍ یتھ کائناتس منٛز پٲدٕ کمہِ خٲطرٕ؟ وما خلقت الجن والانس الا ليعبدون۔ مےٚ کٔرۍ سٲری جِن تہٕ سٲری انسان یتھ کائناتس منٛز پٲدٕ کمہِ خٲطرٕ؟ پننہِ عبادتہٕ خٲطرٕ۔ یہ حق ہے اللہ کا۔ ییٚمہِ ساتہٕ ژےٚ یہِ حق دیُتُتھ کٲنٛسہِ مخلوٗقس، ژےٚ دوٚپُتھ، بہٕ منٛگہٕ اللہ تعالیٰ ہس تہِ، بہٕ منٛگہٕ ییٚمِس استان وٲلِس تہِ۔ گوٚو، ژےٚ دیُتُتھ رۄب سُنٛد حق کٔمِس؟ أمِس مخلوٗقس۔ اللہ تعالیٰ چھُ فرمان، اس کو میں کبھی معاف نہیں کروں گا۔ ژٕ مہ منٛگٕے مےٚ، پرواے چھُم نہٕ کِہیٖنۍ حظ۔ رۄب چھُ وَنان کُنہِ ساتہٕ، مثلاً، بالفاظ دیٖگر، أسۍ زَن منٛگو نہٕ رۄبَس، اَسہِ کٔر زیادٕ سے زیادٕ کٔمۍ سُنٛد حق کھیوٚو اَسہِ؟ اللہ تعالیٰ سُنٛد۔ یہِ ہیٚکہِ رۄب معاف کٔرِتھ، تِکیٛازِ یہِ اِنسان چھُ منٛگان پننہِ حاجتہٕ، أمۍ موٚنگ نہٕ، اَتھ ہیٚکہِ رۄب معاف کٔرِتھ۔ مگر یہِ منٛگہِ کٔمِس؟ مخلوٗقس۔ یہِ کَرٮ۪س نہٕ اللہ تعالیٰ برداشت۔ إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ اگر یہِ سہل سہل کتھ فکرِ ترِ عوامس، سٲری دُکان گژھن بنٛد۔ یِم شرکٕکۍ تہٕ یِم بدعتٕکۍ سٲری دُکان گژھن بنٛد۔ مگر چوٗنٛکہِ نہ چھُ اَسہِ وقتٕے سمجھنہٕ خٲطرٕ اور نہ چھُ اَسہِ شوقٕے أسۍ بوزہو توحیٖد کیٛاہ چھُ، یُس توحیٖد ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أسۍ چھِ دُنیہکٮ۪ن فتنن کُن لٔگۍمٕتۍ۔ مےٚ ووٚن گۄڈٕنیتھٕے، لقد كان لكم في رسول الله أسوة حسنة۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم مکۃ المکرمہ پٮ۪ٹھٕ ہجرت کٔرِتھ آیہِ کوٚت؟ مدینہ۔ مکس منٛز سُہ کیٛازِ ترٛووُکھ سُہ شہر؟ مکۃ المکرمہ سرزمین کیٛازِ ترٛٲوٕکھ؟ حالانکہ نبی کریم صلی اللہ علیہ وسلم فرمو کہ اے مکہ، یتھ کائناتس منٛز، یتھ روئے زمینس پٮ۪ٹھ چھِ ساروی کھۄتہٕ محبوب جاے مےٚ یِہے جاے۔ ساروی کھۄتہٕ ٹٲٹھ جاے کۄس چھِ مےٚ؟ مکۃ المکرمہ۔ اگر نہٕ مےٚ پنُن قوم کڑِ ہا، بہٕ نیرٕ ہا نہٕ ییٚتہِ۔ تِم کیٛازِ درٛاے؟ تِکیٛازِ وہاں ایسا ماحول نہیں تھا۔ مکۃ المکرمس منٛز اوس نہٕ سُہ آزادانہٕ ماحول میسر گژھان حضرت رسول کریم صلی اللہ علیہ وسلمن، ییٚتنس تِم صرف اور صرف ناد دیہن کٔمِس؟ اللہ۔ تِکیٛازِ صرف اور صرف ناد دیُن مکۃ المکرمس منٛز اللہ تعالیٰ ہس، یہِ اوس بنیومُت مکہس منٛز اکھ جُرم۔ یُس تہِ دعوت قبوٗل اوس کران، تِمن کیٛاہ اوس یِوان؟ اس کو اس جرم کی سزا دی جاتی تھی۔ اور اوے چھِ أسۍ وٕچھان کہِ سانٮ۪ن صحابن کمہِ کمہِ قٕسمُک تکلیٖف آو دِنہٕ۔ حضرت بلال رضی اللہ تعالیٰ عنہ، ژٕنہِ آسہٕ یِوان زالنہٕ، نار اوس یِوان زالنہٕ، پتہٕ اوس یِوان سُہ تٔتھۍ تِمن نارٕ تٮ۪نٛگلن پٮ۪ٹھ تھاونہٕ، تہٕ توٚتام اوس نہٕ یِوان یَلہٕ ترٛاونہٕ، یوٚتتھ تام نہٕ سُہ نار اوس ژھٮ۪تہٕ گژھان کمہِ سۭتۍ؟ جسمہٕ کہِ رسہٕ سۭتۍ۔ صہیب، بلال، اور کُنہِ ساتہٕ ٲسِس تھاوان، کُنہِ ساتہٕ لتھِ پٮ۪ٹھ، کُنہِ ساتہٕ ٲسِس تھاوان بوٚڑ بارٕ پلہٕ پٮ۪ٹھ سیٖنس پٮ۪ٹھ، یُتھ نہٕ یہِ ہِلہِ ہا۔ مگر تَمہِ ساتہٕ تہِ اوس وَنان بلال، احد احد، مےٚ چھُنہٕ برداشت، میرے لیے معبود ایک ہی ہے۔ ہُم ٲسۍ کیٛاہ ٲسۍ وَنان؟ اجعل الآلهة إلها واحدة۔ مگر بلال کیٛاہ اوس وَنان؟ احد احد۔ تاریخ چھِ سٲنۍ گواہ۔ سٲنۍ تاریخ چھِ گواہ، سٲنۍ سیرت چھِ گواہ۔ بلال کو یہ سزا کیوں دی جاتی تھی؟ سُہ اوس دپان، نہ، بہٕ اگر منٛگہٕ، بہٕ منٛگہٕ صرف اور صرف کٔمِس؟ حضرت اللہ جل شانہ۔ یہی وہ جرم تھا جو مکے میں مسلمان کرتے تھے، اور اَمہِ جُرمہٕ نِش بچنہٕ خٲطرٕ درٛایہِ پتہٕ صحابہ کرام تہٕ ٲخرس درٛایہِ رسول کریم صلی اللہ علیہ وسلم کوٚت؟ مدینہ منورہ۔ سیرت ییٚمہِ ساتہٕ پران ٲسِو تُہۍ، مدینہ منورہ شہرس منٛز دٲخل گژھنہٕ برونٛٹھ چھُ رسول کریم صلی اللہ علیہ وسلم، یُس مکہ طرفہٕ اوس، جنوبہٕ طرفہٕ اوس اکھ محلہٕ اکھ، یتھ ناو چھُ قبا۔ بوٗزمُت چھُو حظ؟ قبا چھُوا بوٗزمُت؟ یہِ اوس گۄڈٕنیُک محلہٕ، یہِ اوس مدینہ شہر۔ یور آیہِ رسول کریم صلی اللہ علیہ وسلم، گۄڈٕنیتھ آو یہِ محلہٕ۔ کیٛاہ آو؟ یِمو لُکو کوٚر استقبال حضرت رسول کریم صلی اللہ علیہ وسلم کہِ مدینہ منورہ منتقل گژھنہٕ برونٛٹھ کٔرِو کینٛژن دۄہن اَسہِ نِش آرام۔ سفرٕچ تھکاوٹ چھِ، کینٛژن دۄہن دِیِو سا اَسہِ تہِ مہمان نوٲزی ہُنٛد خدمت کرنُک موقعہٕ۔ ییٚلہِ اِنسان کُنہِ جایہِ گژھان چھُ بطورِ مہمان، سُہ کیٛاہ کران؟ سُہ چھُ تھکُن کران، چھُنہ کران؟ تِکیٛازِ آز چھِ أسۍ مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ 6 گھنٹہٕ تہِ چھِ لگان، 4 گھنٹہٕ تہِ چھِ لگان، اور وۄنۍ درٛاے ٹرین، تَتھ چھِ 3 گھنٹہٕ لگان حظ۔ مگر تَتھ وقتَس منٛز اوس پٮ۪وان تقریباً 14 دۄہَن پٮ۪وان پَکُن پٮ۪وان مکۃ المکرمہ پٮ۪ٹھٕ مدینہ منورہ۔ ییٖژاہ تھکاوٹ، تھکاوٹٕے یوت ٲس نہٕ کینٛہہ، بلکہِ خوف تہِ اوس۔ واریاہن جایَن کٔر مکیو کٲفرو قٲتلانہ حملہٕ حضرت رسول کریم۔ تلاش اوس اتھ حالتس منٛز، تھٔکِتھ وٲتۍ کتھ؟ اتھ قُباہس منٛز۔ وۄنۍ کیٛاہ چھُ أمِس مہمانس کرُن؟ قُبہٕکۍ لُکھ چھِ ونان کہِ یا رسول اللہ صلی اللہ علیہ وسلم، سٲنِس محلس منٛز تہِ کٔرِو کینٛژن دۄہن قیام، أسۍ تہِ کرہو تُہنٛز میزبٲنی۔ مہمانس کیٛاہ پزِ کرُن؟ مہمان کرِ تھکھ، کرِ نہٕ حظ؟ 14 دۄہن ہُنٛد سفر کٔرِتھ آو مہمان اتھ سرزمینس، یہِ کیٛاہ کرِ ہا؟ تھکھ کرِ ہا۔ مگر کوٚروا تھکھ نبی کریم؟ تِمن کیٛاہ کوٚر؟ کیٛاہ کوٚر؟ کیٛاہ حظ کوٚرُکھ؟ مہمان چھُ، أمِس اوس کرُن اتہِ تھکھ اتہِ۔ 4 دۄہن، 5 دۄہن روٗدۍ رسول کریم صلی اللہ علیہ وسلم اتھ علاقس منٛز۔ تھکھ چھُنہٕ کرُن کینٛہہ، بلکہ اب موقع آیا ہے، ایسے ماحول میں جینے کا ایسا موقع آیا ہے جہاں ہم آزاد ماحول میں اللہ کو بلائیں۔ سُہ کیٛاہ آو کرنہٕ؟ مسجد ہٕنٛز بُنیاد ترٲوکھ۔ مہمانس کیٛاہ چھُ کرُن؟ 4 دۄہن چھِ رسول کریم صلی اللہ علیہ وسلم کتہِ؟ کتہِ؟ قُباہس منٛز۔ مہمانس چھُ تھکھ کرُن، یہِ چھُ تھوٚکمُت۔ مگر مہمان چھُ تھکاوٹ تھاوان کتنس؟ سایڈس۔ یہِ چھُ تراوان مسجد ہٕنٛز بُنیاد۔ لمسجد أسس علی التقوی۔ وٕنکیٚس تہِ چھِ مدینہ منورہس منٛز سۄ مسجد یتھ ناو چھُ مسجد قباء، یۄس رسول کریم صلی اللہ علیہ وسلم تمہِ ساتہٕ تعمیٖر کٔر، ییٚمہِ ساتہٕ تِم بطورِ مہمان تھکھ ٲسۍ اتھ علاقس منٛز کران۔ اور اگر أسۍ وٕچھو، یِم حالات امہِ برونٛٹھ ٲسۍ، یِمن حالاتن نِش ژٔلِتھ آیہِ رسول کریم کوٚت آیہِ؟ مدینہ۔ کمہِ موٗجوٗب آیہِ؟ مدینس منٛز ٲس گۄڈٕنیتھ اسلامٕچ سلطنت قٲیِم کرٕنۍ۔ ٲس سا کرٕنۍ؟ مکس منٛز ما اوس یہِ آزٲدی؟ مکس منٛز کۄس زندگی ٲس؟ تتہِ اوس ظُلمٕچ زندگی۔ تتہِ اوس نہٕ ہٮ۪کان آزٲدی سان انسان اللہ تعالیٰ ہس منٛگِتھٕے۔ مگر مدینس منٛز اوس نہٕ یُتُے یوت کینٛہہ اللہ تعالیٰ ہس منٛگُن آزاد ماحولس منٛز، بلکہِ مدینس منٛز اوس وۄنۍ اسلامٕکۍ یِم تعلیٖمات اکھ پریکٹیکلی عملاوٕنۍ اور بیٚیہِ لُکن تام واتناوٕنۍ۔ اور ایسا کیسے ممکن ہو سکتا ہے؟ جب انسان کے پاس طاقت ہو، جب انسان کے پاس اقتدار ہو۔ گوٚو اتنس اوس رسول کریم صلی اللہ علیہ وسلم کیٛاہ کرُن؟ اسلٲمی سلطنت قٲیِم کرٕنۍ۔ أسۍ تہِ چھِنہ کران اسلٲمی سلطنت قٲیِم؟ کتہِ؟ فیس بُکس پٮ۪ٹھ۔ سٲنۍ نوجوان تہِ چھِ آز جذباتن منٛز یِتھ دپان، ہے، أسۍ تہِ ہسا کرو خلافت قٲیِم۔ نہ چھُ أمِس آسان عشاء نماز زانٛہہ باجماعت نصیٖبس، تہٕ نہ چھُ آسان زانٛہہ أمِس فجر نماز باجماعت نصیٖبس۔ یہِ کیٛاہ وَنان؟ یہِ چھُ آسان سوشل میٖڈیاہَس پٮ۪ٹھ کران کیٛاہ قٲیِم؟ خلافت۔ خلافت گژھِ تیٚلی قٲیِم، ییٚلہِ ژٕ خلافت قٲیِم کرنہٕ خٲطرٕ سَنٛز کرکھ۔ سَنٛز کیٛاہ چھُ کرُن؟ یہِ ہووُے ژےٚ کٔمۍ؟ لقد کان لکم فی رسول اللہ اسوۃ۔ مےٚ کیٛاہ ووٚن؟ مکۃ المکرمہ کِس تتھ ماحولس منٛز اوس ترٛاوُن، سُہ ترٛاوُن اوس سُہ ماحول۔ وۄنۍ اوس کتھ أکِس آزاد ماحولس منٛز جینے کا موقع ہے اب۔ اتہِ تہِ اوس گۄڈٕنیُک مِشن، گۄڈٕنیُک مِشن اوس رسول اللہ صلی اللہ علیہ وسلمن ٲس اکھ پنٕنۍ اسلٲمی سلطنت قٲیِم کرٕنۍ۔ ٲس حظ کِنہٕ نہٕ؟ اوسا کِنہٕ نہٕ؟ بیٚیہِ کیٛاہ اوس؟ بیٚیہِ اوس بوٚڑ بارٕ چیلنج۔ یِم مکۃ المکرمہ پٮ۪ٹھ ٲسۍ آمٕتۍ مُسلمان، تِمن کیٛاہ چھِ وَنان؟ مہاجر۔ یِم اَتِکۍ لُکھ ٲسۍ لوکل، یِمن کیٛاہ اوس ناو؟ مہاجرن تہٕ انصارن چھُ پانہٕ ؤنۍ کیٛاہ کَرُن؟ یِم چھِ رلاوٕنۍ۔ کِتھ پٲٹھۍ رلاوہوکھ؟ بظاہرہ کِنہٕ دِلہٕ سۭتۍ؟ جواب دِیِو حظ، تُہۍ ما چھِو روزدار؟ تُہۍ نے کَتھٕے چھِو کَران۔ بہٕ چھُس دَپان تھوڑا سا گٔژھِو تُہۍ تہِ ایٚکٹِو گٔژھِو، نِندٕر کھسہِ نہٕ پَتہٕ تہِ کٲنٛسہِ۔ رسول کریم صلی اللہ علیہ وسلم خٲطرٕ کیٛاہ اوس چیلنج؟ نمبر 1 ٲس پنٕنۍ اکھ اسلٲمی سلطنت قٲیِم کرٕنۍ۔ دوٚیِم چیلنج کیٛاہ اوس؟ مہاجرین تہٕ انصار، یہِ ٲس رلاوٕنۍ۔ یہِ رلاوُن اوس نہٕ ظٲہری کینٛہہ، بلکہِ یہِ رلاوُن اوس دِل گژھن رلاوٕنۍ۔ یِم گژھن رلٕنۍ اصلی دِل۔ کیٛاہ تۄہہِ چھا باسان کہِ نبی کریم صلی اللہ علیہ وسلم کران پننہِ طرفہٕ کانٛہہ چیٖز، یوٚتَتھ تام تٔمِس گایڈنس آسہِ ہا از طرفِ حضرت اللہ؟ گایڈ اوس کران کُس؟ اللہ۔ وما ينطق عن الهوى إن هو إلا وحي۔ واریاہ چیلنج ٲسۍ مدیٖنس منٛز وٲتِتھ رسول کریم صلی، مگر بٔڑۍ چیلنج کیٛاہ ٲسۍ؟ زٕ۔ اکھ کیٛاہ اوس؟ اکھ ٲس پنٕنۍ اسلٲمی سلطنت قٲیِم کرٕنۍ، اور بیٚیہِ ٲسۍ اَکہِ کمیونٹی ہٕنٛدۍ لُکھ، یِم ٲسۍ رلاوٕنۍ یتھ کمیونٹی سۭتۍ۔ یہِ چھِنہٕ سہل کتھ کینٛہہ حظ۔ ییٚتہِ چھُ گامہٕ پٮ۪ٹھ وسان شہر بسنہِ اکھ حظ۔ بڈگامہِ پٮ۪ٹھ وسہِ کانٛہہ، یہِ کوٗتاہ چھُ؟ ساروی کھۄتہٕ نزدیٖک چھُ بڈگوم سرینگرس، یہِ چھُ 20 کِلوٗمیٖٹر حظ۔ اسلام آباد پٮ۪ٹھ وسہِ 50 کِلوٗمیٖٹر چھُ، بارہمولہ پٮ۪ٹھ وسہِ 60 کِلوٗمیٖٹر چھُ، یہِ چھُ وسان سرینگر بسنہِ۔ اگر کُنہِ ساتہٕ آسہِ نہ اَتہِ علاقس منٛز آسہِ الیکشن، أسۍ ہسا بناوُن مقدم، أمِس گامہٕ کِس دِنہٕ بننہٕ کینٛہہ، دِنہٕ سا؟ یہِ چھا ریالٹی کِنہٕ یہِ چھُس بہٕ وَنان پیٚٹھی چھُس بہٕ وَنان حظ؟ کینٛہہ دِنس نہٕ بننہٕ، کانٛہہ اَتھ محلس مقدم دِنس نہٕ بننہٕ، کیٛازِ؟ دَپن یہِ چھُنہٕ اصلی ییٚتیُک کینٛہہ۔ کیٛاہ نبی کریم صلی اللہ علیہ وسلم اوس یہِ خیال تھاوُن حظ؟ یِمن لُکن، یِم چھِ 450 کِلوٗمیٖٹر ہٮ۪تھ آمٕتۍ۔ کۭتیٛاہ؟ مکہ پٮ۪ٹھ مدینہ چھُ 450 کِلوٗمیٖٹر۔ یِم ییٖتیٛاہ دوٗرِ پٮ۪ٹھ، ییٚتہِ چھُنہٕ ژےٚ کران 50 وُہُر برداشت۔ ییٚتہِ چھِ 47 منٛز ہندوستان پٮ۪ٹھ گٔمٕتۍ لُکھ کوٚت؟ ہمسایہِ مُلکس منٛز۔ تِمن چھِ وُنہِ تہِ ونان مہاجر۔ ونان چھِکھ حظ؟ کٔژ ؤری گٔے؟ ہاں؟ 60 ؤری گٔے، 60 ؤری پٮ۪ٹھ چھُنہٕ تِمن وُنہِ یہِ ناوٕے مِٹان حظ۔ کیٛاہ چھِ ونان؟ یِم چھِ مہاجر۔ ییٚلہِ وۄنۍ ژےٚ، حالانکہِ کۭژاہ چھِ فرق، کوٗتاہ چھِ؟ 100 کِلوٗمیٖٹر، 200، اَڑٮ۪ن جایَن چھُ 200، اَڑٮ۪ن جایَن چھُ 40 تہِ حظ، اَڑٮ۪ن جایَن چھُ 50 تہِ حظ۔ مگر کُجا وۄنۍ ژےٚ یی 450 کِلوٗمیٖٹر پرٛٮ۪تھ کانٛہہ اِنسان، یہِ واتہِ چٲنِس علاقَس منٛز، یِمَن گٔژھ نہٕ پَگاہ لَڑٲے گژھٕنۍ؟ ہیٚکہِ نہ گٔژھِتھ؟ اَتہِ گٔژھ نہٕ پَگاہ پانہٕ ؤنۍ وَنُن، ہے، بہٕ چھُسے مہاجر، ژٕ چھُکھ انصار، تہٕ گژھِ پانہٕ ؤنۍ جنگ۔ یِم چھِنہ رَلاوٕنۍ کِتھ پٲٹھۍ؟ یِمَن چھُ دِلَن واٹھ دیُن۔ یِمن چھُ دیُن دِلن واٹھ۔ اور ییٚمہِ ساتہٕ یہِ مِشن اِنسانس آسہِ، یہِ اکھ آسہِ أمِس پنٕنۍ اکھ سلطنت، پنٕنۍ اکھ حُکمرٲنی قٲیِم کرٕنۍ، بیٚیہِ آسہِ أمِس دۄن کمیونٹین دِلس واٹھ دیُن، أمِس آسہِ ضروٗر گایڈنس کران کُس؟ حضرتِ، تَمہِ بغٲر ما روزِ؟ وما ينطق عن الهوى إن هو إلا وحي۔ کلام تہِ اوس نہٕ نبی کریم صلی اللہ علیہ وسلم پننہِ خواہشات مطابق کران، بلکہِ یہِ اوس سورُے آسان، اگر ژٕ کتھ تہِ کرکھ، یہِ آسہِ آسان از طرفِ حضرتِ۔ ییٚلہِ وۄنۍ بٔڑۍ قدم تُلہِ ہا رسول کریم، تۄہہِ چھا باسان کہِ تِم آسن اللہ تعالیٰ سٕنٛدِ گایڈِ بغٲر آسان؟ گوٚو، ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، آدمی اس سرزمین پہ پہنچا، اس کے سامنے دو بڑے چیلنجز ہیں۔ ایک ہے اپنی حکومت قائم کرنا اور ایک ہے دو طبقے کے لوگوں کو آپس میں ملانا۔ أسۍ چھِ وٕچھان، تُہۍ تہِ چھِو وٕچھان کہ ییٚمہِ ساتہٕ یہِ شخص چھُ واتان یتھ محلس منٛز، سب سے پہلا کام کیا کیا؟ کیا کیا؟ گوٚو مٔشتٕے؟ قُباہس منٛز کیٛاہ کوٚرُکھ؟ وٕنکیٚس چھِ اَتہِ روزدار حظ۔ مےٚ باسان، مےٚ پیٚیہِ تھوٚد وۄتھُن حظ۔ سب سے پہلے کام کیا کیا؟ مسجد بنایا۔ امہِ پتہٕ آیہِ ییٚمہِ علاقہٕ پٮ۪ٹھ وٲتۍ کتھ منٛز؟ سینٹرس منٛز، ییٚتنَس آز مسجد نبوی چھُ، یتھ جایہِ گۄڈٕنیتھ وٲژ سوٲرۍ۔ تۄہہِ چھا پَے نبی کریم سٕنٛدۍ کٕم الفاظ کٔرۍ ادا؟ یاد چھُوس؟ ییٚتنَس نبی کریم صلی اللہ علیہ وسلم گۄڈٕنیتھ وٲتۍ اَمہِ قُبا پٮ۪ٹھ یوٚتام، فرمووُکھ، یِہوٚے چھِ جاے وۄنۍ جایہِ قرار۔ جایہِ قرار ییٚمہِ ساتہٕ گوٚو حٲصِل، اَمہِ پَتہٕ دوٚپُکھ، یہِ زٔمیٖن کَسٕنۍ چھِ؟ کۄس زٔمیٖن؟ ییٚتنَس نِشاندِہی گۄڈٕنیتھ گٔے۔ وَننہٕ آو، یہِ حظ چھِ دۄن یتیٖمَن ہٕنٛز۔ گوٚو بُلاو۔ تِمن آو پونٛسہٕ دِنہٕ، تِمو دوٚپ، اَسہِ چھُنہٕ ضوٚرَتھ۔ دوٚپُکھ، نہ، یہِ چھُ اِسلامُک مرکز بَنَن وول۔ یہِ بَنہِ اِسلامکی سلطنتُک گۄڈٕنیُک مرکز۔ کیٛاہ بَنیو؟ گوٚو مسجد نبوی، ییٚتنَس اکھ مُسلمان پانٛژھ وقت نماز ادا کَرِ، سیم ٹایمَس منٛز بَنہِ یہِ ییٚمہِ سلطنتُک اکھ پارلِمنٹ تہِ۔ بَنیو حظ کِنہٕ نہٕ؟ تِمو اوس کانٛہہ الگ پارلِمنٹ؟ تِمن اوس اکھ الگ پارلِمنٹ۔ اِوٕن کہِ یہِ بَنیو اکھ معسکر، معسکر کتھ وَنان؟ یہِ بَنے اکھ فوجی چھاونی تہِ، یہِ بَنیو اکھ آرمی ہُنٛد ہیڈ کوارٹر تہِ، تِکیازِ أتھی جایہِ پٮ۪ٹھ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم سوزان، فلٲنۍ علاقس منٛز گژھا، فلٲنۍ علاقس منٛز گژھا، کٔرِکھ سا پانٛژھ شےٚ نفر جمع، گٔژھِو سا فلٲنۍ علاقس منٛز، بنٲیِو سا فوج اکھ، یہِ تھٲیِن زیُٹھ، بھیجو اس سائیڈ میں۔ أکسٕے سیم ٹایمس منٛز بنیو یہِ کیٛاہ؟ آرمی ہُنٛد، فوجُک اکھ ہیڈ کوارٹر۔ تِکیازِ سٲرٕے ذمہٕ دٲری اوس نِباوان کُس؟ بنفس نفیس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے ٲسۍ ییٚمہِ اُمت قائد تہِ۔ گۄڈٕنیُک حٲکِم کُس اوس یتھ اُمتس؟ محمد رسول اللہ۔ اور یِہوٚے مسجد ٲس، اَتہِ ٲس پانٛژن وقتن گژھان اذان، حی علی الصلاۃ، حی علی الفلاح۔ اصلی اوس مےٚ وَنُن یہِ کہِ اگر أسۍ وٕچھان چھِ کہِ نبی کریم صلی اللہ علیہ وسلم اوس چیلنج، تِمن ٲس اکھ سلطنت قٲیِم کرٕنۍ، پنٕنۍ حکوٗمت قٲیِم کرٕنۍ۔ بیٚیہِ کیٛاہ اوسُکھ؟ دِلن اوس واٹھ دیُن۔ مگر اس کے لیے وہ کیا کر رہے ہیں؟ پیسہ نہیں بانٹ رہے ہیں۔ ییٚتہِ چھِ اَسہِ آسان مثلاً کُنہِ ساتہٕ زٕ لُکھ رلاوٕنۍ حظ یا زٕ طبقہٕ رلاوٕنۍ حظ، أسۍ کیٛاہ دِمو زیادٕ سے زیادٕ؟ مےٚ چھِ پانَس کُن کران مٲیِل حظ۔ تُہۍ چھِو وٕچھان الیکشنَس منٛز حظ، اَڑٮ۪ن چھِ بِریانی دِوان حظ، تِم چھِ بِریانی پٮ۪ٹھ گژھان حلال گژھان حظ۔ اَڑٮ۪ن چھِ دِوان پانٛژھ ہَتھ، تِم چھِنہ دِوان حظ۔ گوٚو پیسے سے کیا ہوتا ہے؟ مگر یہِ چھُ اوٚتتھ تام روزان حظ۔ بِریانی ڈَبہٕ کھیوٚو اِنسانَن تہٕ ژٕ تہِ نہٕ کانٛہہ تہٕ بہٕ تہِ نہٕ کانٛہہ حظ۔ پانٛژھ ہَتھ تھوٚو چَندَس تہٕ مگر اَتہِ کیٛاہ چھِ؟ اَتہِ چھِ پائیدار اندازس منٛز دِل رلاوٕنۍ۔ بندہ کیا کر رہا ہے؟ بندہ مسجد بنا رہا ہے۔ گوٚو اِنسان گژھِ، ییٚلہِ أسۍ سورُے رلاوو، کیٛاہ رلاوو؟ مخلوٗقن ہٕنٛدِ دِل رلاونہٕ خٲطرٕ کیٛاہ چھُ نبی کریم کران؟ مسجد بنا رہے۔ اتھ مسجد منٛز کیٛاہ چھُ یوٗتاہ؟ اتھ مسجد منٛز کیٛاہ چھُ یوٗتاہ، ییٚمہِ سۭتۍ مُسلمان اور اژِ، أمِس رلہِ دِل؟ اور مےٚ ووٚن گۄڈٕنیتھٕے، اگر أسۍ یہِ سورُے امیُک پس منظر وٕچھو، اتھ پٔتۍ کِنۍ کُس چھُ؟ اتھ پٔتۍ کِنۍ چھُ حضرت اللہ۔ دِل رلاوُن چھُ۔ اللہ تعالیٰ ہن فرموو نہ پننِس نبیَس، اللہ تعالیٰ ہن فرموو پننِس نبیَس، دِل رلاونٕچ کٲم کسٕنۍ چھِ؟ یہِ چھِ رۄب سٕنٛز۔ لو انفقت ما فی الارض جمیعا ما الفت بین قلوبہم۔ اگر ژٕ رویہِ زٔمیٖنٕچ سٲرٕے دولت تہِ خرٕچ کرکھ یا رسول اللہ، ژٕ ہٮ۪ککھ نہٕ یِہِنٛدِ دِل رلٲیِتھ۔ یہِ کٲم کٔمۍ کٔر؟ دِل رلاونٕچ کٲم کٔمۍ کٔر؟ حضرت اللہ۔ مگر سبب کیٛاہ بنیو؟ سبب بنیو ییٚمہِ ساتہٕ یہِ مُسلمان بیٚیِس مُسلمانَس سۭتۍ أکسٕے صفس منٛز کھڑا گوٚو۔ اَوَے چھُس بہٕ وَنان کہِ عظیٖم حدیث چھُ رسول کریم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تِم صف ٲسۍ کرناوان پنٕنٮ۪ن صحابن، لا تختلفوا۔ کیٛاہ چھِ فرماوان؟ صفن منٛز مہ تھٲیِو گیپ۔ لا تختلفوا، میانیو صحابو، أکِس اکھ درمیان مہ تھٲیِو گیپ۔ ہرگاہ تُہۍ یہِ گیپ تھٲیِو، فتختلف قلوبکم، تُہنٛزن دِلن منٛز روزِ گیپ۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ اسہِ اگر نہٕ یہِ لاجِک فکرِ ترِ، یُس لاجِک پانہٕ اوس اللہ تعالیٰ ہیٚچھناوان کٔمِس؟ پننِس نبیَس۔ ان کے پیر ملانے کی کوشش کرو، ان کو نماز میں قریب کرو، ان کے دل مل جائیں گے۔ یہِ توٚر نہٕ وُنِس تام اَسہِ فِکرِ حظ۔ مےٚ ووٚن واریاہَن جایَن یہِ حدیث۔ کووِڈَس منٛز گٔے یِم حدیث، توٚر اَسہِ فِکرِ کہِ اَمِچ قدر کۭژاہ ٲس غٲر مُسلِمَس۔ غٲر مُسلِم کوٗتاہ اوس سمجھان یہِ اَمہِ حدیثٕچ قدر، مگر تیٚلہِ تہِ توٚر نہٕ مُسلمانَس فِکرِ کِہیٖنۍ حظ۔ حدیث کیٛاہ چھُ؟ میٛانیو صحابو، لا تختلفوا، ییٚتہِ نہٕ صفَس منٛز کیٛاہ چھِ تھاوان؟ گیپ تھاوان۔ فتختلف قلوبکم۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ اگر تۄہہِ صفس منٛز گیپ تھوٚو، کھۄرٕ سۭتۍ کھۄر رلوو نہٕ، پھیٚکہِ سۭتۍ پھیٚکھ رلوو نہٕ، فتختلف قلوبکم، تیٚلہِ رلن نہٕ تُہنٛدۍ دِل، تُہنٛدٮ۪ن دِلن منٛز گژھِ اختلاف۔ اگر أسۍ کٲنٛسہِ انسانس پرٛژھو، ہے، سُہ دپہِ ہے، لاجِک کیٛاہ اتنس؟ أسۍ چھِنہ لاجِک وٲلۍ قوم بنیمٕتۍ۔ دپہِ ہے، کھۄرس سۭتۍ کھۄر رلاونس کیٛاہ چھُ دِلس سۭتۍ؟ بیٹا، یہ آپ کا کام نہیں ہے۔ دل سے دل ملانے کا کام کس کا ہے؟ اللہ کا ہے۔ اللہ ہی نبی سے کہلواتا ہے، لا تختلفوا فتختلف قلوبکم۔ کۭژاہ عظیٖم چھُ یہِ حدیث، کۭژاہ چھُ اتھ منٛز معنی۔ یا رسول اللہ، تُہۍ ؤنِو حظ یِمن، تِکیٛازِ نبیَن کِتھ پٲٹھۍ فرموو یہِ؟ اہن حظ، دِلن کِتھ پٲٹھۍ دیُت واٹھ نبی کریٖمو کھۄرن سۭتۍ؟ کِتھ پٲٹھۍ دیُتُکھ؟ یہِ اوس نا از طرف حضرت اللہ۔ دل کو ملانا ہے، لیکن میری گائیڈنس پہ عمل کرو۔ لا تختلفوا، مہ سا تھٲیِو صفن منٛز گیپ۔ کیٛازِ؟ اَمہِ سۭتۍ کیٛاہ گژھِ؟ فتختلف قلوبکم، تُہنٛدٮ۪ن دِلن منٛز گژھِ گیپ۔ اَمہِ مطلب کیٛاہ گوٚو؟ ییٚلہِ تُہۍ صفن منٛز یہِ گیپ تھٲیِو نہٕ کینٛہہ، دِلن سۭتۍ رلن دِل۔ اور پتہٕ چھِ أسۍ وٕچھان، جب دل سے دل مل گیا، ییٚمہِ ساتہٕ دِل رلیو دِلس سۭتۍ، ایثارٕچ یۄس تہِ مثال قٲیِم کوٚر انصارو، ایثارٕچ یۄس مثال قٲیِم کٔر انصارو، کٕمن ہٕنٛدِ خٲطرٕ؟ مہاجرین خٲطرٕ۔ تاریخ میں اس کی مثال نہیں ملتی ہے۔ یہ کون سا جذبہ تھا؟ اتھ پٔتۍ کِنۍ کیٛاہ اوس؟ تِکیٛازِ یہ دل سے مل، ییٚلہِ ساتہٕ دِل رلہِ، ییٚلہِ ژےٚ دِل رلی دِلس سۭتۍ، تیٚلہِ چھُنہٕ آسان پتہٕ کٕہٕنۍ مفادات بٕتھِ کَنۍ۔ ییٚمہِ ساتہٕ ژےٚ کٲنٛسہِ اِنسانَس سۭتۍ دِلی محبت آسہِ، تم کبھی اس کے لیے جان بھی دے سکتے ہو۔ دُنیہُک چیٖز کیٛاہ چھُ؟ دنیا کی کوئی حیثیت نہیں تم اس کے لیے۔ اور اَوَے چھِ أسۍ وٕچھان کہِ صحابو کٔرۍ پنٕنۍ گرن حصہٕ، پنٕنۍ گرن کٔرِکھ حصہٕ۔ اور اتنس بسٲیِکھ کٕم؟ مہاجرین۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ۔ انصارو کٔر ایثارٕچ سۄ مثال قٲیِم، جس کی کائنات کے اندر مثال نہیں ملتی ہے، ڈھونڈنے سے بھی نہیں ملتی ہے۔ یہِ کیٛاہ وجہ اوس؟ جب دل دل سے مل گیا۔ سُہ کتہِ رلیو؟ سُہ رلیو مسجد منٛز۔ تُہۍ وٕچھِو اکھ تسلسل اکھ وٕچھِو تُہۍ۔ تُہۍ سٔنِو اتھ چیٖزس، تُہۍ کٔرِو غور اتھ چیٖزس کہ ایک آدمی کو چیلنج ہے، اس کو اپنی حکومت قائم کرنی ہے، اس کو دو کمیونٹیز کے ساتھ میں آپس میں ملانا ہے۔ اس کے لیے سب سے پہلا حربہ کیا کر رہے ہیں؟ گۄڈٕنِچ کٲم کیٛاہ کٔرٕکھ؟ مسجد بنائی۔ گوٚو مسجد سۭتۍ ییٚلہِ ژٕ مسجد تعمیٖر کرکھ، اس سے اسلامی حکومت کی بنیاد بھی بڑھے گی۔ ییٚمہِ ساتہٕ ژٕ مسجد بناوکھ، دِلن سۭتۍ رلن دِل تہِ۔ اور پتہٕ چھِ أسۍ وٕچھان مسجد نبویَن کٔر کۄس کٲم؟ صرف پانچ وقت میں یہاں پہ مسلمان نہیں آتے تھے، بلکہ أسۍ چھِ وٕچھان کہِ ییٚمہِ ساتہٕ خاص کر فتح مکہ پتہٕ، ییٚمہِ ساتہٕ مکہ کٮ۪ن کٲفرن، یِم جزیٖرٕ عربس منٛز ٲسۍ بسان، تِمن اوس اوٚتتھ تام تہِ کُنہِ حدس تام شک، یہِ چھا پزی نبی؟ تِمن اوس کُنہِ حدس تام وُنہِ تہِ شک کہِ پزی چھا یہِ نبی؟ مگر ییٚمہِ ساتہٕ تُہۍ وٕچھان چھِو، تُہۍ فتح مکہ گوٚو، مکہ کٮ۪ن کٲفرن اوس تاریٖخی طور اکھ چیٖز ذہنس منٛز، عام الفیل ان کو بھولا نہیں تھا۔ مکہ کٮ۪ن کٲفرن ٲس پَے کہِ ابرہہ اوس اکھ بادشاہ یُس مکہ خٲطرٕ آو، اللہ تعالیٰ ہن کوٚر سُہ وتے نیست نابود۔ مکہ کے کافروں نے اپنے چشموں سے، اپنی آنکھوں سے دیکھا، ایک اور آدمی آ رہا ہے جو اس ملک کو، اس شہر کو فتح کرنے کے لیے آ رہا ہے، لیکن اللہ تعالیٰ نے اس کو کچھ نہیں کیا۔ یہِ کیٛاہ اوس؟ یہِ اوس اکھ ٹرننگ پوائنٹ۔ کٕمن؟ اکھ اتہِ کٮ۪ن لُکن، بیٚیہِ یِم جزیٖرہ عربس منٛز۔ تِکیٛازِ وٕچھ حظ، یہِ چھِنہ خبر آسان حظ، یہِ ٲس سٲرسٕے جزیٖرہ عربس منٛز خبر۔ مکہ کی سرزمین، یہ عام سرزمین، ان کو پتہ تھا، تِمن ٲس پَے کہِ اکھ وقت چھُ اوسمُت، ییٚمہِ ساتہٕ وہ وقت دور نہیں تھا، بلکہِ اتھ کٔژ ؤری ٲسۍ گٔمٕتۍ؟ اتھ ٲسۍ کٔژ تام ؤری گٔمٕتۍ حظ۔ تِمنٕے ؤرین منٛز زاے یہِ، تولد گٔے حضرت رسول کریم۔ تِمن ٲس پَے، یہ واقعہ ابھی ان کے ذہنوں میں تھا کہ اکھ بادشاہ اکھ آو، ییٚمۍ مکہ المکرمس پٮ۪ٹھ حملہٕ کوٚر، مگر اللہ تعالیٰ نے اس کو راستے میں نیست۔ انہوں نے اپنے آنکھوں سے دیکھا، یہ آدمی بھی مکہ جا رہا ہے، کس لیے؟ فتح کرنے کے لیے، لیکن اللہ نے اس کو کچھ نہیں کیا۔ اللہ نے اس کو کچھ نہیں۔ یہِ کیٛاہ اوس؟ وۄنۍ باسیو تِمن، نہیں، یہ عام آدمی۔ أسۍ چھِ وَنان اللہ تعالیٰ، اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله افواجا۔ تاریخ گژھِ پرٕنۍ، سیرت گژھِ پرٕنۍ۔ اتھ سیرتس منٛز چھُ اَسہِ یی میلان کہِ یِمن اوٚتتھ تام ذرا برابر شک اوس نہ، یہِ چھا نبی کِنہٕ نہ، اب وہ یقین میں تبدیل ہو گیا۔ پتہٕ کیٛاہ بنیو؟ اوے چھِو تُہۍ وٕچھان کہِ تاریخس منٛز پتہٕ چھِ جماعت در جماعت یِوان کٕم؟ جزیرہ عربٕکۍ لوٗکھ۔ کمہِ خٲطرٕ؟ اسلامس منٛز دٲخل گژھنہٕ۔ کیٛازِ؟ انہوں نے اپنی آنکھوں سے دیکھا، یہ آدمی جب مکہ سرزمین فتح کرنے گیا، اس کے ساتھ اللہ تعالیٰ نے کچھ نہیں کیا۔ وہ آدمی بھی آیا تھا مکہ کو فتح کرنے کے لیے، لیکن اللہ نے اس کو راستے میں ہی نیست نابود کیا۔ یہِ اوس ٹرننگ پوائنٹ کَمہِ خٲطرٕ؟ سرزمینِ جزیرہ عربس منٛز۔ جزیرہ عربس منٛز کٕم مُلک چھِ وٕنکیٚس؟ جزیرہ عربس منٛز چھِ پانٛژھ ٲٹھ مُلک وٕنکیٚس۔ پانٛژھ ٲٹھ۔ اکھ گوٚو سعودی عرب، بیٚیہِ گوٚو یمن، بیٚیہِ گوٚو عمان، بیٚیہِ گوٚو امارات، بیٚیہِ گوٚو کویت، بیٚیہِ گوٚو قطر، بیٚیہِ گوٚو بحرین، بیٚیہِ گوٚو پٮ۪ٹھ کنہِ پتہٕ تھوڑا سا شامُک تہِ حصہٕ۔ یہِ اوس سورُے جزیرہ عرب۔ اتھ جزیرہ عربس منٛز مکہ کٲفرن علاوٕ یِم تہِ پتہٕ ٲسۍ بسان، تِمو وُچھ، نہ، یہ آدمی عام آدمی، یہِ چھُنہٕ معموٗلی آدمی، کیونکہ اللہ نے اس کو کیسے مکہ میں داخل ہونے کی اجازت دی۔ اور امہِ پتہٕ کیٛاہ چھُ گژھان؟ اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله افواجا۔ فوج در فوج چھِ پتہٕ لُکھ یِوان، یِمن وفوٗدن یِم تہِ یِوان ٲسۍ، یہِ ٲسۍ نہٕ پتہٕ صرف جزیرہ عربٕکۍ یِوان کینٛہہ، بلکہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِوان پتہٕ غیر ملکی وفوٗد تہِ۔ ملاقات کتہِ ٲسۍ کران؟ کیا ان کے لیے الگ کوئی آفس تھا؟ نہیں، یِہوٚے مسجد اوس بنان پتہٕ یِمن ڈیلیگیشنن استقبال خٲطرٕ تہِ۔ تتہِ ٲسۍ کٲفِر تہِ یِوان، تتہِ ٲسۍ مُسلمان تہِ یِوان۔ مسجد نبوی بنیو پتہٕ ییٚتنس رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابن سۭتۍ ٲسۍ مشورٕ کران۔ یہِ بنیو اکھ پارلیمنٹ۔ سٲری فٲصلہٕ ٲسۍ گژھان کتنس؟ أتھۍ مسجد نبویس منٛز۔ ییٚلہِ ژےٚ خلافت قٲیِم چھے کرٕنۍ، خلافت چھِنہٕ گژھان قٲیِم کتہِ؟ سوشل میڈیاہس پٮ۪ٹھ۔ خلافت قائم نہیں ہوتی ہے کہنے سے، بلکہ خلافت قائم ہوتی ہے، اس کے لیے پریکٹیکلی ہوتا ہے۔ سُہ کیٛاہ گوٚو؟ ییٚلہِ اکھ انسان پنُن رشتہٕ مضبوٗط کرِ مسجد سۭتۍ، جس دن آپ کا رشتہ مسجد کے ساتھ مضبوط ہو گیا، سمجھ لو کہ خلافت خود بخود قائم ہو جائے گی۔ نتہٕ گژھِ نہٕ قیامت کِس صُبحس تام۔ ییٖتیٛاہ لوٗکھ أسۍ مسجد منٛز چھِ آسان جمعہ دۄہ، تیٖتیٛاہ چھِ آسان فجرس؟ آسان چھا؟ اور یِہوٚے چھُ سۄ کڑوا سچ جو ہم کو برداشت نہیں ہوتا ہے۔ کڑوا سچ کیٛاہ چھُ؟ یہِ کوٚر غٲر مُسلِمو تہِ اعتراف۔ دوٚپُکھ، ییٚمہِ دۄہ أسۍ مُسلمان وٕچھہوکھ فجر نمازِ منٛز کۭتیٛاہ، ییٖتیٛاہ یِم جمعہ دۄہ چھِ آسان، اس دن ہم ان سے ڈریں گے، ورنہ ان کو پتہ ہے یہ کیا ہے۔ غثاء كغثاء السيل۔ یِم کیٛاہ چھِ؟ ییٚلہِ سیلاب چھُ یِوان حظ، سیلابَس منٛز چھُ آسان پَتہٕ أنٛدۍ پٔکۍ آسان سُہ کیٛاہ، سُہ پوٚس آسان حظ۔ یہِ چھُ پوٚس۔ تَتھ کیٛاہ حیثیت آسان؟ اَکھ ریلا چھُ یِوان، آبہٕ دَکہٕ چھُ یِوان تہٕ سُہ چھُ گژھان تٔتھۍ سۭتۍ ویران۔ وہی ہے۔ ییٚمہِ ساتہٕ یہِ مُسلمان پَنُن رِشتہٕ، پَنُن تعلق جوڑِ کَس سۭتۍ؟ مسجد سۭتۍ، سمجھو کہ وہیں سے ہماری خلافت سٹارٹ ہوگی۔ ورنہ کَتہِ؟ نتہٕ کَتہِ چھِ أسۍ کران؟ یُس اِنسان سوشل میڈیاہَس پٮ۪ٹھ آسہِ بِہِتھ راتہٕ دۄہَس کران، ہُمِس تہِ لٮ۪کہٕ، ییٚمِس تہِ لٮ۪کہٕ، نہ چھُ أمِس زانٛہہ آسان فجر نٮ۪ماز نصیٖب باجماعت، نہ چھُ آسان أمِس زانٛہہ عشاء نٮ۪ماز نصیٖب باجماعت، دَپان بہٕ ہسا کَرٕ خلافت قٲیِم، کہاں سے خلافت قائم ہو؟ اور اَوَے ووٚن مےٚ کہِ یہِ مسجد، یِہوٚے چھُ أکِس مُسلمانَس عروٗج تہِ تہٕ زوال۔ عروٗج کِتھ پٲٹھۍ چھُ؟ ییٚلہِ أسۍ مسجد آباد تھاوہون، یہِ سمجھِو، یہِ چھُ عروٗج۔ ییٚمہِ دۄہ سٲنۍ مسجد غٲر آباد گژھِ، یہِ چھُ سون زوال۔ اور یہی اس وقت ہم کو دیکھنے میں ہے۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین کٔرِن ییٚمے برکت کہِ موسمہٕ کہِ وسیٖلہٕ کٔرِن اللہ تعالیٰ سٲنِس حالس پٮ۪ٹھ رحم۔ اے رۄبا، منٛگان چھِ، وٕنکیٚس چھِ ماہِ رمضانٕکۍ متبرک ایام۔ اے رۄبا، یِہوٚے عبادت انہوے چانہِ دربار وسیٖلہٕ۔ اے رۄبا، ماہِ رمضان کہِ وسیٖلہٕ کر سٲنِس حالس پٮ۪ٹھ رحم۔ اے رۄبا، سٲنِس حالس پٮ۪ٹھ کر رحم۔ رۄبا، یِم روزٕ دٔری اَنے اَسہِ ژےٚ وسیٖلہٕ۔ اے رۄبا، سٲنِس حالس پٮ۪ٹھ کر رحم۔ اے رۄبا، اَسہِ دِ یَتھ مسجد سۭتۍ تعلق جوڑنُک توفیٖق۔ اے رۄبا، سون رشتہٕ بناو یَتھ مسجد سۭتۍ مضبوٗط۔ اے رۄبا، اَسہِ دِ یہِ مسجد آباد کرُن توفیٖق۔ اے رۄبا، یِمو لُکو یہِ مسجد تعمیٖر کٔر، اللہ تعالیٰ کٔرِنکھ پننہِ خزانہٕ اندرٕ برکت۔ اے رۄبا، تِمن کر نعم البدل عطا۔ اے رۄبا، تِمن کر نعم البدل عطا۔ اے رۄبا، ییٚمیُک بہار ہاوُکھ جنتن منٛز۔ اے رۄبا، ییٚمیُک بہار ہاوُکھ جنتس منٛز۔ اے رۄبا، بیٚیہِ دِ اَسہِ وۄنۍ یہِ مسجد آباد کرُن توفیٖق۔ اے رۄبا، اَسہِ دِ یہِ مسجد آباد کرُن توفیٖق۔ اے رۄبا، اَسہِ ہاو اسلامُک بہار، قرآنُک بہار، احادیثن ہُنٛد بہار۔ اے رۄبا، اَسہِ تھاو محشر کِس میدانس منٛز رفاقت نصیٖب صحابہ کرامن سۭتۍ، پننِس نبیَس سۭتۍ۔ اَسہِ تھاو محشر کِس میدانس منٛز شفاعت نصیٖب حضرت رسول کریم صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.